أمۍ سٕے پیغمبر برحق صلی اللہ علیہ وسلم سٕنٛدِس اُمتس آو یہِ شرف بخشنہٕ۔ رۄب کرن بیان، "کنتم خیر امۃ اخرجت للناس"، کہِ بہترین اُمت، ژارنہٕ آمٕژ اُمت، سارے انسانیت منٛز بہترین اُمت، سارنٕے قومو منٛز بہترین اُمت، پیغمبر برحق صلی اللہ علیہ وسلم سٕنٛز اُمت۔ للناس، لوٗکن ہٕنٛدِ خٲطرٕ، لوٗکن ہٕنٛدِ خٲطرٕ۔ مگر رۄب چھُ فرمان أتھۍ آیتس منٛز، "تأمرون بالمعروف وتنہون عن المنکر"، تاکہِ یِم کرن تأمرون بالمعروف، یِم دِن نیکوکار، یعنی یِم دِن رٕژن کامٮ۪ن ہُنٛد حُکم، خٲر تہٕ بلٲیی ہُنٛد حُکم، اور بُرٕ کامہِ نِش رُکاین، غلط کامہِ نِش رُکاین۔ مگر مُسلمانو، سٲنِس مُسلمان سماجس اندر چھُ اکھ بوٚڑ بارٕ المیہ۔ ییٚلہِ زن کُنہِ جایہِ انسان، خیر اُمت کیٛاہ گٔے؟ یہِ چھِنہ ذمہ دٲری؟ ییٚلہِ زن کُنہِ جایہِ انسان غلط وٕچھن گژھان، کُنہِ تہِ رنگہٕ وٕچھن غلط گژھان، کانٛہہ منکرات، کانٛہہ خرافات، کانٛہہ شرک، کفر یا اخلٲقی بٮ۪مٲرۍ وٕچھن کُنہِ جایہِ، پتہٕ ییٚلہِ اتھ مُتعلق کتھ چھُنہ کران، ڈائریکٹلی یا انڈائریکٹلی، تۄہہِ چھوا پَے مُسلمان کیٛاہ چھِ وۄنۍ آز ونان؟ یِم زن دوٗر آسان یتھ دینِ مُبیٖنس نِش، تِم دپان، ہے، یِمن چھُ حسد، أمِس چھُ حسد، یِمن چھُ گُمنڈ، یِمن چھُ تکبر۔ تِم کیٛازِ یہِ ونان؟ اور تِمے انسان چھِ آسان دعویٰ کران، دپان، کاش، یہِ گژھِ مےٚ اتھِ آسٕنۍ حکوٗمت، بہٕ کرٕ ہا پتہٕ ہُہ تہٕ بہٕ کرٕ ہا پتہٕ یہِ۔ حالانکہ رۄبن آسان سُہ بنوومُت حُکمران ژورن بٲژن، 10 بٲژن یا کُنہِ ادارس، رۄبن آسان سُہ بنوومُت زیُٹھ، لیکن تِمن سۭتۍ نہٕ عدل و انصاف، تتٮ۪ن أچھ ٹُوِتھ، تتٮ۪ن کمپرومائز۔ کیٛازِ؟ تتھ سۭتۍ چھُ آسان دُنیا وابستہٕ، تتھ سۭتۍ چھُ آسان انکم وابستہٕ، تتھ سۭتۍ چھُ پونٛسہٕ آسان وابستہٕ۔ تتٮ۪ن بنان بعض اوقاتن دیوٗس، مےٚ ووٚن لیوٚکھ لفظ، تتٮ۪ن بنان بعض اوقاتن بے ضمیٖر اور کتھٕ آسان کران کہِ بہٕ گوٚژھُس آسُن افسر، بہٕ گوٚژھُس آسُن حُکمران، پتہٕ کرٕ ہا بہٕ ہُہ تہٕ پتہٕ کرٕ ہا بہٕ یہِ۔ لیکن ییٚتٮ۪ن پنٕنۍ وٲرۍ چھِس واتان، تتٮ۪ن تھاوان أچھ ٹُوِتھ۔ تتٮ۪ن چھُ آسان مطلوب دُنیا۔ یِہوٚے چھُ حال سانہِ سماجُک، مُسلمان سماجُک۔ لیکن رۄبن ونیو، تُہۍ آیوٕ بہتریٖن اُمت قرار دِنہٕ۔ بہتریٖن اُمت چھنہٕ ہنگہٕ منگے آسان کینٛہہ، بلکہِ چھِ ییٚمہِ ساتہٕ رۄبِ کائنات کانٛہہ آنر، کانٛہہ ریگارڈ دی، کانٛہہ عزت دی، مقام تہٕ مرتب دی، سُہ چھُنہٕ ژھوٚرُے آسان کینٛہہ، بلکہِ چھِ تتھ سۭتۍ ضروٗری کانٛہہ نتہٕ کانٛہہ ذمہ دٲری آسان۔ رۄب فرمان، ذمہ دٲری چھِ یِہے کہِ تُہۍ دِیِو رٕژن کامٮ۪ن ہُنٛد حُکم، ییٚتٮ۪ن بُرٲیی وٕچھِو، تمہِ نِش رُکٲیہُکھ لوٗکھ، ییٚمہِ حساب طاقت آسِوٕ اور ییٚمہِ حساب حالات تقاضہٕ کرنو۔ بہرحال، کٔمِس پیغمبر برحق صلی اللہ علیہ وسلم ہس چھِ دِنۍ گوٲہی، ییٚمۍ سٕنٛز بہتریٖن اُمت چھِ یہِ اُمت؟